ساینسس چھُ اکھ روحٲنی ویلیو اسلامس منٛز۔ چوٗنٛکہِ ساینس چھُ وۄنۍ سُہ نفر پران ییٚمِس زن روحٲنیتس سۭتۍ تعلقٕے چھُ۔ أسۍ چھِنہٕ یہِ ونان کینٛہہ کہِ أسۍ پرو ساینس اور روحٲنیت ہیٚچھناوو لُکن۔ أسۍ دَپو ساینس ژھٕنو ترٛٲوِتھ، اَسہِ کیٛاہ کَرُن؟ واریاہ لُکھ چھِ ونان، تِم چھِ دَپان، ہے، کۭتیاہ ساینس دان چھِ مُسلمان؟ تِمن ییٚلہِ ونان ساینس چھُ اسلٲمی اکھ تصور ایکچُولی۔ واریاہ لُکھ چھِ دَپان، ہے، کۭتیاہ ساینس دان چھِ مُسلمان؟ تیٚلہِ کیٛازِ چھِنہٕ یِم مُسلمان بنان؟ بہٕ چھُس دَپان، سانہِ کمیونٹی منٛز کۭتیاہ قرآن پرن وٲلۍ چھِ، یِم زن قرآنُک غلط استعمال چھِ کران؟ تَمیُک مطلب ما گوٚو قرآن چھُ غلط؟ تَمیُک مطلب ما گوٚو أسۍ ژھٕنو قرآن ترٛٲوِتھ؟ ہم وہ طریقہ تو چھوڑ سکتے ہیں، ہم ان کا کام چھوڑ سکتے ہیں، ان کا لائحہ عمل چھوڑ سکتے ہیں، لیکن جو قرآن کی ترغیب ہو، جو قرآن کا شعار ہو، جو قرآن کا طریقہ ہو، جس چیز پہ قرآن نے ایمفیسائز کیا ہو، جو چیز قرآن نے ہمارے سامنے بحیثیت حجت پیش کی ہو، ہم تو اس کو نہیں چھوڑ سکتے محض اس وجہ سے کہ نہ حض ساینس دان ہسا چھِ غٲر مُسلمان۔ گوٚو، یُس زن قرآنُک علمُک یُس زن تصور چھُ، تتھ منٛز چھِ سٲری چیٖز یِوان، چاہے فلکیات چھُ، چاہے فقہ چھُ، چاہے علم الحدیث چھُ، چاہے اسماء و رجال چھُ، سٲری تِم چیٖز یِم زن نفع بخش چھِ، یِم زن انسانس اخلٲقی طور، یِم زن انسانس روحٲنی طور اور یِم زن انسانس مٲدی طور فٲیدٕ ہیٚکن واتنٲیِتھ، الا کہِ کانٛہہ روحٲنی اصوٗل پھٕٹہِ نہٕ یا اخلٲقی اصوٗل پھٕٹہِ نہٕ۔ آز چھُ سعودی عرب، آز چھُ گلف کنٹریز، تِمن تہِ چھِ ڈاکومنٹ ضروٗرت۔ تِم دَپان، أسۍ گژھِ دُنیہٕچ ساروی کھۄتہٕ ٹاپ اکانمیز بنٕنۍ۔ ٹھیٖک، تِم چھِ دَپان مُسلمانن، ؤلِو سا أنِو ڈاکومنٹ۔ مُسلمان چھِ دَپان، ہے، مےٚ چھُنہٕ یہِ ہن پوٚرمُتسٕے۔ تِمن چھِ، کیٛازِ چھُتھ نہٕ پوٚرمُت؟ دَپان، نہ حض، یہِ چھُنہٕ سانہِ دیٖنُک حصہٕ کینٛہہ۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ واریاہن لُکن چھُ افسوٗس گژھان، محمد بن سلمان کیٛازِ چھُ یہِ کران؟ وۄنۍ کیٛازِ چھِ یِم زن، یعنی کہِ UAE یَس منٛز یا باقٕے جایَن یِم زن تِمن صدر چھِ، یِم زن زِٹھۍ چھِ، تِم کیٛازِ چھِ یہِ کران؟ We don't understand کہ تِمن یِم زن مشیر چھِ، أسۍ ہٮ۪کو نہٕ تِمن مشیر تہِ بٔنِتھ۔ کیوں؟ کیونکہ ہم نے علم کے تصور کو ختم کیا۔ جو علم کا وسیع تصور اسلام نے ہمارے سامنے رکھا تھا، اس میں ہر کوئی چیز تھی۔ وہاں پہ خالد بن ولید کا علم بھی امپورٹنٹ تھا، سلمان بن فارسی کا علم بھی امپورٹنٹ تھا، ابو ذر غفاری کا علم بھی امپورٹنٹ تھا، ابو بکر صدیق کا علم بھی امپورٹنٹ تھا، ہر کسی کا علم امپورٹنٹ تھا۔ لیکن ہم نے اس میں کیا، ہم نے اس کی حصہ بندی کی، کچھ کو ہم نے اچھا قرار دیا اور کچھ کو ہم نے برا قرار دیا، یہ سوچے بغیر کہ بھائی اس کا امپیکٹ جو ہے مسلم کمیونٹی پہ کیا پڑنے والا ہے۔ اگر وۄنۍ قرآن مبارکُک أسۍ مطالعہ کرو، تُہۍ کھوٗلِو وٕنکیٚس تہِ، کھوٗلِو قرآن مبارک اور پتہٕ وٕچھِو یِمن پہاڑن متعلق کۭژاہ آیتہٕ چھِ، سمندرن متعلق کۭژاہ آیتہٕ چھِ، کُلٮ۪ن متعلق کۭژاہ آیتہٕ چھِ، مٮ۪وَن متعلق کۭژاہ آیتہٕ چھِ، انسان سٕنٛدِس تخلیٖقس متعلق کۭژاہ آیتہٕ چھِ، اوٗنٹس متعلق چھِ آیت، گٲو یا گُپنن متعلق چھِ آیت، دۄد بننس متعلق چھِ آیت، فرٹیلائزیشنس متعلق چھِ آیت، آب کِتھ کٔنۍ چھُ ہیوٚر کھسان، یہِ کِتھ کٔنۍ چھُ روٗد پٮ۪وان، اتھ متعلق چھِ آیت۔ بلکہِ قرآنس منٛز چھِ تقریباً کینٛہہ یِم زن عالم ساینسس سۭتۍ چھِ تعلق تھاوان، قرآنی علم چھُ، تِم چھِ ونان کہِ کم سے کم ہسا چھِ 1000 verses are there in the Quran which speak about یتھ أسۍ آز ساینس ونان چھِ۔ وۄنۍ کیٛازِ چھُنہٕ اَسہِ باسان یہِ ضروٗری؟ یہِ چھُنہٕ اَسہِ اس لیے ضروٗری باسان تِکیٛازِ ساینس دان چھِ کٲفِر۔ یہِ چھُنہٕ اَسہِ اس لیے ضروٗری باسان کیٛازِ نوبل لارِیٹ چھُ جِو۔ یہِ چھُنہٕ اَسہِ اس لیے باسان تِکیٛازِ ڈسکوری چھُ نیوٹن کران، ڈسکوری یُس زن چھُ، انوینشن یُس زن چھُ، سُہ چھُ بیٚیہِ کانٛہہ کران۔ یُس زن علم چھُ، یہِ چھُ اکھ ہولسٹک کمپلیکس، یعنی اتھ منٛز چھِ سٲری چیٖز موٗجوٗد۔ اتھ حد بندی کرٕنۍ ہیٚکہِ سٲنۍ مجبوٗری ٲسِتھ، تِکیٛازِ أسۍ ہٮ۪کو نہٕ اکی ساتہٕ سورُے حٲصِل کٔرِتھ کینٛہہ۔ مگر اگر أسۍ حد بندی کرو، پتہٕ دپو نہ سا یہِ چھُ وۄنۍ ضروٗری تہٕ یہِ چھُنہٕ ضروٗری، سُہ چھُ سانہِ خٲطرٕ مسلہٕ بنان اور سُہ چھُ اکھ وجہ بنان امت مسلمہ کہِ زوال خٲطرٕ۔ السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يقول الله تبارك وتعالى في الكلام الحكيم بعد أن نقول أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وعلم آدم الأسماء كلها. وقال النبي صلى الله عليه وسلم: إن أول ما خلق الله القلم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اولاً چھُس بہٕ معلم انتظامیہس مبارکباد پیش کران کہ تۄہہِ کوٚروٕ اکھ واریاہ بہتریٖن پروگرام آرگنائز۔ چونکہ اسلام چھُ اکھ عالمگیٖر مذہب، اکھ ہمہ جہت مذہب۔ اور ییٚمہِ ساتہٕ أسۍ کانٛہہ خاص قٕسمُک قٲلب اتھ پٮ۪ٹھ اِمپوز چھِ کران، امِچ عالمگیٖریت چھِ مُتٲثر گژھان، امیُک یہِ ہمہ جہت آسُن چھُ مُتٲثر گژھان۔ یِتھی پروگرام چھِ یہِ کتھ اَسہِ باور کران کہِ دعوت کرنٕکۍ، اسلام پرزناونٕکۍ اور قرآن سمجھنٕکۍ چھِ مختلف طریٖقہٕ۔ یہِ چھُنہٕ محض کینٛہہ کہِ أسۍ گژھو مسجد شریٖفس منٛز یا کُنہِ حلقس منٛز بیٚہمو أسۍ، تتٮ۪ن کرو أسۍ کتھ۔ کُنہِ ساتہٕ عملاوو أسۍ بیٚیہِ کانٛہہ سُہ طریٖقہٕ یُس زن سانہِ خٲطرٕ پننہِ نسبت کارآمد آسہِ۔ بحیثیت مسلمان واریاہ طویل عرصہٕ پتہٕ رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛاے، چھِ أسۍ وٕنکیٚس وۄنۍ زندگی گُزاران۔ اور اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکر کہِ أسۍ چھِ کلمہٕ گو اِنسان، تِکیازِ یِم لُکھ ییٚمہِ عظیٖم نعمژٕ نِش محروٗم چھِ، ٲخٕر کار چھُ تتھ اکھ اُخروی واریاہ بوٚڑ قۭمتھ، مگر اتھ چھُ دُنیٲیی طور تہِ واریاہ بوٚڑ قۭمتھ۔ اس لیے اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ حمد، تِمن کُن چھُ شُکر کہِ اللہ تعالیٰ ہن بنٲے أسۍ اتھ لایق، تتھ کمیونٹی منٛز تُلِن کہِ أسۍ چھِ کلمہٕ گو، أسۍ چھِ کم سے کم سرسری طور چھِ أسۍ کلمٕچ پہچان، قرآن مبارک چھِ أسۍ پنٕنۍ مقدس کتاب مانان، اور رسول رحمت صلی اللہ علیہ وسلم چھِ، أسۍ چھِ تِمن پنُن ہٲدی سمجھان۔ بہٕ کرٕ أکِس نۄقطس پٮ۪ٹھ دِمہٕ بہٕ زور، سُہ گوٚو یہِ کہِ ییٚمہِ ساتہٕ کانٛہہ تہِ مذہب اللہ سبحانہ و تعالیٰ، دیٖن اللہ سبحانہ و تعالیٰ سوزان چھُ، اور حسب دستور چھُ یی گژھان کہِ اللہ تعالیٰ چھُ أکِس پیغمبرس ارسال کران، قوم چھُ آسان بگڑیومُت، تَمہِ پتہٕ چھُ یُس زن یہِ نبی چھُ آسان، رسول چھُ آسان علیہم الصلوۃ والسلام، أمِس چھُ پٮ۪وان کٲفی تکالیف برداشت کرٕنۍ۔ أمِس چھِ پنٕنۍ ساتھی آسان، صحابی آسان، حواری آسان، تِمن چھِ واریاہ تکلیف پٮ۪وان برداشت کرٕنۍ۔ مگر ٲخٕر کار چھِ یِم کامیاب گژھان اللہ تعالیٰ سُنٛد یُس زن دیٖن چھُ سُہ زٔمیٖن پٮ۪ٹھ قٲیِم کرنس منٛز۔ اکھ بستی چھِ وجوٗدس منٛز یِوان، اکھ سوسایٹی چھِ وجوٗدس منٛز یِوان، یِم زن وۄنۍ اسلامس پٮ۪ٹھ کاربند چھِ آسان، یِم زن اسلامس پٮ۪ٹھ عمل پیرا چھِ آسان۔ مگر یُس زن یہِ خٲلص دیٖن چھُ آسان، پیور دیٖن چھُ آسان، ییٚمہِ ساتہٕ پیغمبر ییٚمہِ دُنیا تشریٖف چھِ نِوان، رفتہ رفتہ چھِ دراڑ وۄنۍ پٲدٕ گژھان، گروہ بندی چھِ گژھان، اختلافات چھِ گژھان، مختلف مسٲیل چھِ پٲدٕ گژھان۔ اور ٲخٕر کار چھُ نوعیت یہِ واتان کہِ یُس زن اصل دیٖنٕچ پہچان چھِ، سُہ چھُ بذات خود اکھ چیلنج بنان۔ اوے چھُ یا تہِ چھُ یہِ اثر، یا چھُ رسول اکرم صلی اللہ علیہ وسلم حدیث مبارک، مےٚ چھُ دۄن چیٖزن منٛز اختلاف، البتہ مےٚ چھُ پاے کہِ this is there، یہِ چھُ کہِ وٕنکیٚسُک یُس زن دور چھُ، یعنی پیغمبر علیہ الصلوۃ والسلامن ہُنٛد دور، چوٗنٛکہِ لُکھ چھِ اسلامس پٮ۪ٹھ قٲیِم، یُس تۄہہِ شخص وٕچھُن، صحابی وٕچھُن تۄہہِ، رسول اکرم صلی اللہ علیہ وسلم یا وقتُک یُس زن پیغمبر چھُ، تِم وٕچھوکھ تُہۍ، تُہۍ ہیٚکِو تِمن وٕچھِتھ عمل پیرا سپدِتھ۔ تۄہہِ چھُنہٕ علمس پٮ۪ٹھ ظٲہری طور تیٖژاہ محنت کرنٕچ ضروٗرت کینٛہہ، تیوٗتاہ جانچ پڑتال کرنٕچ چھنہٕ ضروٗرت کینٛہہ۔ تُہۍ وٕچھُکھ لُکھ، تۄہہِ چھُ تَمی حساب یِم زَن، یعنی کہِ یُس زَن ٹیٖم آسہِ پیغمبر سُنٛد اور تٔمِس یِم زَن صحابی آسن، حواری آسن، تُہۍ دِیِو تَتھ ٹیٖمَس کُن نظر، یِم زَن تِمَن قریٖبی اشخاص چھِ، تُہۍ پٔکِو تِہنٛدِ مُطابِق، کٔرِو تُہۍ عمل، it will work۔ عمل چھِ اَمہِ ساتہٕ بہتر۔ مگر ییٚمہِ ساتہٕ وۄنۍ فتنہٕ چھُ پٲدٕ گژھان، ییٚمہِ ساتہٕ وۄنۍ دراڑ چھِ پٲدٕ گژھان، گروہ بندی چھِ گژھان، تَمہِ ساتہٕ چھُ علم بہتر عملہِ کھۄتہٕ۔ بہٕ چھُس اَتھ تناظرس منٛز یہِ رِکویسٹ پننٮ۪ن ساتھین برونٛٹھ کنہِ تراوان، تِکیازِ یُس زن امت مسلمہ چھِ، یہِ چھِ امہِ کہِ زوال تل ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ چھِ أکِس فتنہٕ کِس دورس منٛز گُزران۔ امہِ کہِ زوال تلٕے ہٮ۪کو أسۍ یہِ پرٛزنٲیِتھ۔ تِکیازِ اگر نہٕ یہِ فتنہٕ کہِ دورٕ مٔنٛزۍ گُزران آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ یِمن زوال کینٛہہ، تیٚلہِ آسن یِم عروجس پٮ۪ٹھ۔ یِہُنٛد زوال چھُ پانے عکٲسی کران کہِ یِہُنٛد یُس زن تصوُرِ دیٖن چھُ، سُہ چھُ ناقص، سُہ چھُنہٕ صحیح کینٛہہ۔ تِکیازِ دیٖن یُس زن چھُ، دیٖن چھُ سربُلندی خٲطرٕ آمُت۔ اَمِکۍ یِم زن اصوٗل چھِ، قواعد یِم زن چھِ، اگر سُہ فرد اپنایہِ، سُہ کرِ سربُلندی حٲصِل۔ اگر اکھ کمیونٹی اپنایہِ، سۄ کمیونٹی کرِ سربُلندی حٲصِل۔ گوٚو، اگر أسۍ مُسلمانن کُن نظر ترٛاوو، مُسلمان چھِ زوال پذیٖر، تَمیُک مطلب گوٚو یِم چھِ فتنس منٛز۔ اور یُس زن اصل دیٖنُک یُس زن تصوُر چھُ، سُہ حٲصِل کرُن یُس زن چھُ، سُہ چھُ وٕنکیٚس بوٚڑ چیلنج۔ اور وٕنکیٚس یُس زن أکِس انسانس محنت پزِ کرٕنۍ، سۄ پزِ تٔمِس یتھ چیٖزس پٮ۪ٹھ کرٕنۍ کہِ بہٕ وٕچھِ ہا کہِ اصل دیٖن کتھ چیٖزس ونو أسۍ، صحیح دیٖن کتھ چیٖزس ونو أسۍ۔ اگر أسۍ کُنہِ تہِ مکتبہ فکرس سۭتۍ آسو اور پتہٕ نِمو أسۍ یہِ فار گرانٹڈ کہِ أسۍ یتھ دیٖن چھِ ونان تی ہسا چھُ دیٖن، سۄ گٔے لاپروٲہی سانہِ طرفہٕ۔ تِکیازِ اصوٗل چھُ یہِ کہِ ییٚمہِ ساتہٕ تُہۍ فتنہٕ کِس دورس منٛز ٲسِو، ییٚمہِ ساتہٕ پیغمبرس دوٗر تُہُنٛد دور آسہِ، تتھ منٛز چھُو تۄہہِ محنت کرٕنۍ علمہِ کہِ رنگہٕ، تاکہِ تۄہہِ ترِ فکرِ کہِ صحیح دیٖن کتھ چیٖزس چھِ أسۍ ونان۔ سانہِ دیٖنُک یُس زن اکھ بُنیٲدی، یتھ أسۍ رُکُن ونو، یتھ أسۍ اصوٗل ونو، یتھ أسۍ عمل ونو، سۄ گوٚو علم حٲصِل کرُن۔ أزکِس یتھ پروگرامس منٛز کرٕ بہٕ علمہٕ کہِ حوالہٕ کینٛہہ گُزارشات تۄہہِ برونٛٹھ کنہِ۔ اور یِم چھُس بہٕ یتھ تناظرس منٛز کران کہِ أسۍ چھِ واریاہ دوٗر تمہِ دورٕ کھۄتہٕ، اور اسہِ چھُ یُس زن علم چھُ، یِم زن مُختٔلِف کنسپٹس آسان چھِ، یِم چھِ with the passage of time چھِ یِم ڈِفارم گژھان، یِمن منٛز چھِ خلط ملط گژھان۔ اور یُس زن صحیح تصوُر چھُ آسان، سُہ رٹُن، سُہ حٲصِل کرُن یُس زن چھُ، یہِ چھُ بذات خود اکھ چیلنج أکِس انسانس خٲطرٕ بنان۔ اس لیے یُس زن علم چھُ، یہِ چھُ اکھ بُنیٲدی کنسپٹ سٲنِس دیٖنس منٛز۔ علمہٕ کہِ حوالہٕ کرٕ بہٕ زٕ ترٛےٚ گُزارشات تۄہہِ برونٛہہ کنہِ، چوٗنٛکہِ أسۍ چھِ أکِس ادارس تحت ییٚتٮ۪ن پروگرام کران، یتھ زن معلم چھُ ناو، أسۍ ونو اُستاد ونہوس أسۍ، اور ییٚمیُک تعلق اصلاً علمس سۭتۍ چھُ۔ اور سٲنۍ دعوت ہیٚکہِ تیٚلہِ صحیح ٲسِتھ، تیٚلی درست ٲسِتھ، ییٚمہِ ساتہٕ سون علم دیٖنس مُتعلق، سون تصوُر دیٖنس مُتعلق درست آسہِ۔ اگر اتھ منٛز خٲمی آسن، اگر اتھ منٛز کمزوری آسن، تمیُک مطلب گوٚو سٲنۍ دعوت یۄس زن چھِ، تتھ منٛز تہِ روزن تِم خٲمی۔ اور یہِ چھُ ضروٗری سانہِ خٲطرٕ سمجھُن کہِ یُس زن علم چھُ، اتھ کیٛاہ اہمیت چھِ سانہِ دیٖنہٕ مُطابق، علمُک تصوُر کیٛاہ چھُ سانہِ دیٖنہٕ مُطابق، اور علمس اور ترقی کیٛاہ چھُ پانہٕ ؤنۍ ریلیشن شپ، اور وٕنکیٚس یُس زن مُسلمانن زوال پذیٖری چھِ، اتھ منٛز علمس سۭتۍ یۄس زن نسبت مُسلمانن چھِ، تمیُک کیٛاہ چھُ رول۔ بہرحال، یِمن دۄن ترٛٮ۪ن چیٖزن، دۄن ژۄن چیٖزن پٮ۪ٹھ کرٕ بہٕ فوکس مُختصر۔ مےٚ کوٚر اکھ حدیث مبارک تۄہہِ برونٛٹھ کنہِ بیان، یہِ چھُ سنن ابو داؤدس منٛز، غالباً چھُ کتاب السنتس منٛز حدیث، حدیث نمبر 4700۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو کہِ گۄڈٕنیُک چیٖز یُس زن اللہ تعالیٰ ہن تخلیق دیُت، ان اول ما خلق اللہ، گۄڈٕنیُک چیٖز یُس زن اللہ تعالیٰ ہن تخلیق دیُت، سُہ اوس القلم، یہِ ہسا اوس پٮ۪ن۔ یعنی کہِ اللہ تعالیٰ ہس باسیو پننہِ جایہِ لایق، تٔمِس باسیو یہِ پننہِ جایہِ ضروٗری، تٔمِس باسیو یہِ پننہِ جایہِ قٲبلِ عمل کہِ گۄڈٕنیُک چیٖز یُس زن تٔمۍ وجوٗدس منٛز اوٚن، سُہ اوس قلم۔ اور یعنی یۄس زن دُنیا بناونس منٛز یۄس زن گۄڈٕنِچ عمل گٔمٕژ چھِ، یۄس زن گۄڈٕنِچ کٲم گٔمٕژ چھِ، سُہ چھِ پٮ۪ن بناونٕچ کٲم گٔمٕژ، قلم بناونٕچ کٲم گٔمٕژ۔ اور گۄڈٕنیُک حُکم یُس زن اللہ تعالیٰ چھُ فرماوان، فقال له، أمِس پٮ۪نس کیٛاہ چھُ وَنان؟ اکتب، ژٕ لیکھ سا۔ یعنی گۄڈٕنیُک چیٖز یُس زن دُنیاہس منٛز آو بناونہٕ، سُہ اوس اکھ قلم۔ اور گۄڈٕنِچ عمل یۄس زن دُنیاہس منٛز آیہِ کرنہٕ، سُہ اوس لیکھُن۔ یعنی گۄڈٕنیُک چیٖز یُس زن وجوٗدس منٛز وۄنۍ یِوان چھُ، سُہ چھُ آسان اکھ ڈاکومنٹ، یتھ أسۍ وَنان چھِ لوح محفوظ۔ حالانکہ اللہ سبحانہ و تعالیٰ ہس چھُنہٕ ضروٗرت کینٛہہ کانٛہہ چیٖز لیکھنٕچ کہِ تٔمِس گژھِ مٔشِتھ۔ مگر کُنہِ ساتہٕ کیٛاہ چھُ آسان، مثال کے طور پر اللہ سبحانہ و تعالیٰ چھُ ملائکہن ونان کہِ بہٕ ہسا کرن اکھ، یعنی کہِ خلیفہٕ کرن بہٕ زٔمیٖن پٮ۪ٹھ مقرر۔ حالانکہ اللہ تعالیٰ سٕنٛز چھنہٕ یہِ ذٲتی طور مجبوٗری کینٛہہ کہِ سُہ کرِ کٲنٛسہِ انفارم، سُہ چھُنہٕ امہِ خٲطرٕ مجبوٗر کینٛہہ۔ مگر چوٗنٛکہِ یِم زن فرشتہٕ آسان چھِ، تِم تہِ چھِ یِوان انفارم کرنہٕ۔ تِمن چھِ امہِ وجہ سۭتۍ، ییٚمہِ ساتہٕ خلیفہٕ چھُ یِوان مقرر کرنہٕ، تِمن چھِ امہِ وجہ سۭتۍ وۄنۍ ذمہٕ دٲری عٲیِد سپدان۔ أسۍ چھِ وٕچھان کہِ ییٚمہِ ییٚمہِ ذِمہٕ دٲری ہٕنٛدِ خٲطرٕ ہسا چھُ فلٲنۍ فلٲنۍ فرشتہٕ آمُت مقرر کرنہٕ۔ اسہِ نِش چھُ تصور موتُک فرشتہٕ چھُ اسہِ نِش تصور، یُس وحی انان چھُ تٔمِس، سُہ چھُ فرشتہٕ، یُس زن لاسٹس صوٗرس منٛز یعنی کہِ آواز ترٛایہِ، تہٕ تٔمۍ سُنٛد تصور چھُ۔ یِتھے کٲٹھۍ چھُ نکیر منکر چھِ، تِہُنٛد تصور چھُ، کرامن کاتبین چھِ، تِہُنٛد تصور چھُ۔ چوٗنٛکہِ فرشتن پٮ۪ٹھ چھِ آسان ذِمہٕ دٲری وۄنۍ عٲیِد گژھن واجِنۍ، اس لیے چھُ اللہ تعالیٰ یہِ لاجِکل سمجھان، درست سمجھان، صحیح سمجھان، قٲبلِ عمل سمجھان کہِ سُہ چھُ تِمن انفارم کران کہِ اکھ خلیفہٕ ہسا چھُ یِوان مقرر کرنہٕ زٔمیٖن پٮ۪ٹھ۔ بہٕ ہسا کرن اکھ خلیفہٕ مقرر۔ یِتھے کٲٹھۍ اللہ تعالیٰ ہس ٲس نہٕ ضروٗرت کینٛہہ، تٔمِس چھُنہٕ مٔشِتھ گژھان کینٛہہ، تٔمِس چھُنہٕ کٲنٛسہِ برونٛٹھ ڈاکومٮ۪نٛٹ پیش کرنٕچ ضروٗرت کینٛہہ کہِ پتہٕ گژھِ حُجت قٲیِم یا پتہٕ مانہِ بہٕ تِم نفر۔ سُہ چھُنہٕ امہِ اعتبار چھُنہٕ سُہ مجبوٗر کینٛہہ۔ مگر دُنیہُک یُس زن نظام چھُ، دُنیہُک یُس زن لوہ لنگر چھُ، اتھ منٛز چھُ ڈاکومٮ۪نٹیشن اکھ بُنیٲدی کردار ادا کران۔ أسۍ وٕنکیٚس یِم تہِ معاہدٕ کران چھِ، زٔمیٖن ہٮ۪مو کٕنو یا بٔڑۍ بٔڑۍ معاہدٕ یِم زن گژھان چھِ، نکاح گژھان چھُ، باقٕے مختلف اہم اہم امور یِم زن أسۍ ادا کران چھِ، تِمن چھِ ڈاکومٮ۪نٹیشن گژھان۔ اور اللہ تعالیٰ چوٗنٛکہِ یہِ چھُ انسانن سۭتۍ بُنیٲدی اکھ چیٖز تعلق تھاوان، اس لیے چھُ اللہ تعالیٰ شروٗعات تہِ امی پٮ۪ٹھ کران۔ اور بحیثیت اکھ کمیونٹی، بحیثیت اکھ قوم چھِ اَسہِ اتھ چیٖزس منٛز اکھ پیغام کہِ قلم کوٗتاہ پاورفل چھُ، قلم کوٗتاہ ضروٗری چھُ، لیکھُن کوٗتاہ ضروٗری چھُ، اور کتابت کرٕنۍ، کتاب بناوٕنۍ، مصحف بناوُن، یہِ کوٗتاہ زیادٕ ضروٗری چھُ أکِس کمیونٹی خٲطرٕ۔ یۄس کمیونٹی یہِ وۄنۍ مانہِ کہِ گۄڈٕنیُک چیٖز ہسا آو قلم بناونہٕ، گۄڈٕنِچ کٲم ہسا آیہِ لیکھنہٕ، یعنی گۄڈٕنِچ کٲم یۄس اللہ تعالیٰ ہن رٲج کٔر، سُہ ہسا اوس لیکھُن، اور گۄڈٕنیُک چیٖز یُس زن امہِ کہِ وجہ سۭتۍ وجوٗدس منٛز یِوان چھُ، سۄ چھِ اکھ کتاب آسان۔ تتھ کمیونٹی کوٗتاہ خیال گژھِ آسُن قلمس متعلق یا لیکھنس متعلق یا کتابہِ متعلق۔ اور أسۍ چھِنہٕ یہِ أتھی یوت وٕچھان کینٛہہ، بلکہِ آدم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ تخلیٖق چھُ یِوان دِنہٕ، ییٚمہِ ساتہٕ فرشتن برونٛٹھ کنہِ اعلان چھُ یِوان کرنہٕ کہِ وۄنۍ ہسا یی خلیفہٕ مقرر کرنہٕ، فرشتہٕ چھِ اکہِ طریٖقہٕ پننہِ طرفہٕ اکھ تحفظاتن ہُنٛد اظہار کران اللہ تعالیٰ ہس برونٛٹھ کنہِ۔ اتٮ۪ن چھُ یہِ تران فکرِ کہِ اگر أسۍ کٲنٛسہِ برونٛٹھ کنہِ پننٮ۪ن تحفظاتن ہُنٛد اظہار کرو، تتھ ونو نہٕ کفر کینٛہہ، تتھ ونو نہٕ شرک کینٛہہ۔ رب ارنی کیف تحیی الموتی، ابراہیم علیہ الصلوۃ والسلام تہِ چھُ اللہ سبحانہ و تعالیٰ سوال پرژھان۔ غرض چھُ یہِ وننُک کہِ یِم چیٖز چھِنہٕ اسلامس منٛز اجازت کینٛہہ کہِ أسۍ دباوہون کانٛہہ۔ کانٛہہ شخص ونہِ کہِ مےٚ چھُ باسان مے بی خۄدا چھُنہٕ کینٛہہ، أسۍ رٹہون سُہ، یہِ چھُنہٕ اجازت کینٛہہ۔ تٔمۍ سٕنٛدٮ۪ن تحفظاتن ہُنٛد چھُ صحیح معقول جواب دیُن۔ بہرحال، فرشتہٕ چھِ پننہِ جایہِ تحفظاتن ہُنٛد اظہار کران۔ اور اللہ تعالیٰ کیٛاہ چھُ پتہٕ عمل کران؟ وعلم آدم الاسماء كلها۔ آدم علیہ الصلوۃ والسلام یُس زن چھُ، تٔمِس چھُ مختلف چیٖزن ہُنٛد ناو یِوان ہیٚچھناونہٕ۔ گوٚو، اتتھن تہِ یۄس زن عمل گۄڈٕنیتھ آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ گژھان چھِ، سۄ کیٛاہ چھِ آسان؟ سۄ چھِ آسان تٔمِس علم امپارٹ کرنٕچ عمل، تٔمۍ سٕنٛز ہیٚچھنٕچ عمل۔ بحیثیت اکھ کمیونٹی، یِم زن قرآن مانان چھِ، یِم زن خداے سُنٛد تصور مانان چھِ، یِم زن یہِ چھِ ونان کہِ انسان چھُنہٕ واندرس بنیومُت کینٛہہ، بلکہِ اسہِ چھِ دۄیو اشخاصو پٮ۪ٹھ آمٕتۍ پٲدٕ کرنہٕ، تِہنٛدِ خٲطرٕ چھِ لٲزم یہِ کتھ سمجھٕنۍ کہِ اگر کانٛہہ چیٖز سانہِ خٲطرٕ ضروٗری چھُ دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ، یہِ چھُ علم حٲصِل کرُن۔ تِکیازِ سون یُس زن دادا جان اوس، سون یُس زن بب اوس، گۄڈٕنِچ عمل یۄس زن تٔمِس پٮ۪ٹھ گٔے، سۄ گٔے تٔمِس علم دِنٕچ عمل۔ یہِ کوٗتاہ زیادٕ ضروٗری چھُ۔ ترٛیٚیِم یُس زن نۄقطہٕ یُس اَسہِ فِکرِ تاران چھُ کہِ علم کوٗتاہ زیادٕ ضروٗری چھُ، سُہ گوٚو یہِ کہِ رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ یۄس زن گۄڈٕنِچ وحی نٲزِل گٔے، یُس زن اصلاً گۄڈٕنیُک کلمہٕ نٲزِل گوٚو، سُہ کیٛاہ اوس؟ سُہ اوس اقرا۔ کلمہٕ گوٚو لفظ، کلمہٕ گوٚو ٹرم۔ أسۍ اگر یہِ ونو کہِ ساروی کھۄتہٕ بُنیٲدی لفظ یُس زن اسلامس منٛز چھُ، ساروی کھۄتہٕ گۄڈٕنیُک لفظ یُس زن اسلامس منٛز چھُ، سُہ چھُ لفظ اقرا۔ بُنیٲدی کلمہٕ یُس زن چھُ، اول کلمہٕ یُس زن چھُ، سُہ چھُ اقرا، یعنی کہِ آپ پرو، اقرا باسم ربک الذی خلق۔ اور أسۍ سٲری چھِ یہِ زانان، چوٗنٛکہِ تُہۍ چھِو أکِس ادارس سۭتۍ منسلک، کہِ اتھ منٛز چھُ اللہ تعالیٰ ہیٚچھنُک تذکر کران، اتھ منٛز چھُ اللہ تعالیٰ قلمُک تذکر کران۔ ییٚمہِ ساتہٕ وۄنۍ قلمُک تذکر آو، گوٚو کاپی ہُنٛد تذکر تہِ یی تیٚلہِ بیک گراوُنٛڈس منٛز، کیازِ قلمُک چھُنہٕ توٚتام مطلبٕے آسان، یوٚتام نہٕ کانٛہہ سُہ چیٖز آسہِ یتھ پٮ۪ٹھ أسۍ لیکھو۔ گوٚو، گۄڈٕنیُک چیٖز یُس زن اللہ تعالیٰ ہن بنوو، امہِ منٛز چھِ حُجت یِہے قٲیِم گژھان کہِ گۄڈٕنِچ ضروٗرت مُسلمان سٕنٛز علم۔ گۄڈٕنِچ عمل یۄس زن آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ گٔے، ییٚمہِ تھرٛوٗ تٔمِس پیوٚو پاس گژھُن، امہِ منٛز چھُ یِہوٚے نتیٖجہٕ نیران کہِ ساروی کھۄتہٕ بُنیٲدی چیٖز چھُ انسانس خٲطرٕ علم۔ اور گۄڈٕنیُک یُس زن پسیج قرآنس منٛز نٲزِل گوٚو، گۄڈٕنِچ وحی یۄس زن رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ نٲزِل گٔے، سۄ ٲس سورہ علق، یِم زن گۄڈٕنِکۍ پانٛژھ آیتِ مبارکہ چھِ، تتھ منٛز تہِ چھُ یِہوٚے چیٖز بُنیٲدی ثٲبت گژھان کہِ علم چھُ بُنیٲدی ضروٗرت أکِس مُسلمان سٕنٛز۔ یہِ اوس اتھ متعلق میٲنۍ گُزٲرِش کہِ علم چھُ بُنیٲدی حیثیت سۭتۍ تھاوان اسلام مطابق۔ اگر اکھ انسان علمس سۭتۍ چھُنہٕ لوے کھوے تھاوان کینٛہہ، سُہ کوٗتاہ تہِ ظٲہری طور مسلمان کیازِ آسہِ نہٕ؟ مثال کے طور پر، تٔمۍ سُنٛد 1 گٲنٛٹہٕ، 2 گٲنٛٹہٕ چھُنہٕ علمس سۭتۍ گُزران کینٛہہ، سُہ چھُنہٕ علم حٲصِل کران کینٛہہ، سُہ چھُ نِوان فار گرانٹڈ کہِ مےٚ ہسا چھُ ریش تھاوُن، مےٚ چھُ یِتھ کٔنۍ لباس لاگُن، مےٚ چھِ یِم یِم چیٖز کرٕنۍ، ظٲہری یُس زن انسان اکھ رخت چھُ اختیار کران اسلام۔ مگر علمس سۭتۍ چھُنہٕ تٔمِس لاے کینٛہہ، علمس سۭتۍ چھُنہٕ تٔمِس محبت کینٛہہ، علمس سۭتۍ چھُنہٕ سُہ مشغوٗل کینٛہہ۔ That means he is suffering from the most serious fault according to Islam. ساروی کھۄتہٕ بٔڑ ویکنس یۄس زن چھِ، سۄ چھِ یِہوٚے ویکنس۔ تِکیازِ پیغمبرن متعلق تہِ فرمو اللہ سبحانہ و تعالیٰ ہن کہِ تمہِ پتہٕ ہسا دیُت تِمن علم اللہ تعالیٰ ہن اور حکمت دِژ۔ چاہے یوسف علیہ الصلوۃ والسلام، چاہے سلیمان علیہ الصلوۃ والسلام، چاہے کانٛہہ تہِ پیغمبر کیازِ نِمہون أسۍ علیہم الصلوۃ والسلام، تِمن آو علم دِنہٕ، تِمن آو حکمت دِنہٕ۔ یوٚتام نہٕ علم آسہِ، توٚتام ہیٚکہِ نہٕ انسان مسلمان ٲسِتھ کینٛہہ۔ یعنی ہر دۄہ یُس زن انسان سُنٛد گُزرِ، تتھ منٛز گژھِ تٔمۍ سٕنٛدِ خٲطرٕ لٲزمن اکھ حصہٕ آسُن، یتھ منٛز سُہ علم حٲصِل کرِ۔ یی چھُ مسلمان سٕنٛز پہچان۔ یِمن پہچانن متعلق أسۍ وۄنۍ تذکر کران چھِ عام طور پر، حالانکہ نماز چھِ ییٖژاہ بُنیٲدی چیٖز، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر بہرحال پزر چھُ یہِ کہِ یہِ اوس نہٕ گۄڈٕنیُک حُکم کینٛہہ، اقرا اوس گۄڈٕنیُک حُکم۔ حالانکہ عبادت کرٕنۍ، ذکر و اذکار کرُن چھُ، یہِ چھُ گۄڈٕنیُک چیٖز۔ مگر یُس زن گۄڈٕنِچ عمل اللہ تعالیٰ ہن کٔر، سۄ ٲس لیکھنٕچ عمل، سۄ ٲس سانہِ خٲطرٕ آو حُکم کرنہٕ پرنٕچ عمل۔ گوٚو، اتھ چھِ بُنیٲدی یعنی کہِ امپورٹنس۔ اور فقہس منٛز چھُ اکھ مسلم حقیقت، مسلم اکھ اصوٗل یِہوٚے کہِ مسلمان آسنہٕ پتہٕ، کلمہٕ گو آسنہٕ پتہٕ، یُس زن ساروی کھۄتہٕ بُنیٲدی چیٖز ضروٗرت چھُ کانٛہہ تہِ عمل کرنہٕ خٲطرٕ، سُہ گوٚو أکِس انسان سُنٛد تمہِ چیٖزُک علم آسُن۔ ولا تقف ما ليس لك به علم۔ تتھ چیٖزس پتہٕ پتہٕ مہٕ روٗزِوٕے تُہۍ ییٚمیُک نہٕ تۄہہِ علم آسہِ۔ یہِ چھُ قرآنُک اکھ مسلم حُکم، سورہ اسراء کِس آیت 36 منٛز۔ یہِ چھُ گۄڈٕنیُک عرض یُس مےٚ تۄہہِ برونٛٹھ کنہِ ترٛوو کہِ علم حٲصِل کرُن کوٗتاہ زیادٕ ضروٗری چھُ۔ اور أسۍ چھِ اتھ تناظرس منٛز ڈسکس کران کہِ گۄڈٕ چھُ یِوان اسلام، پتہٕ چھُ وارٕ وارٕ رفتہ رفتہ چھِ امِچ پہچان یۄس زن چھِ سۄ چھِ بگڑان، پتہٕ چھُ اسلام پرزناوُن سانہِ خٲطرٕ مُشکِل بنان۔ اتھ تناظرس منٛز علمس کِتھ کٲٹھۍ پزِ اسہِ وٕچھُن کہِ امِچ اہمیت کۭژاہ چھِ، اور وۄنۍ یِمو أسۍ دوٚیِم چیٖز یُس زن چھُ، سُہ گوٚو کہِ امیُک تصور کیٛاہ چھُ۔ اکثر چھِ أسۍ علمس، أسۍ چھِ اتھ حصہٕ بندی کران۔ أسۍ چھِ دپان مثال کے طور پر أسۍ تُلو کانٛہہ کِتاب، أسۍ چھِ سمجھان مثال، ایمانیات چھِ أسۍ الگ کران، فقہٕکۍ مسٲیِل چھِ أسۍ الگ پران، أسۍ چھِ فقہ پرو، عقیٖد پرو الگ، علم الحدیث پرو الگ، یا باقٕے باقٕے چیٖز پرو أسۍ الگ۔ یہِ چھُ چوٗنٛکہِ انسان یُس زن چھُ، مثال کے طور پر مےٚ آسن زٕ چیٖز ہیٚچھِنۍ، بہٕ ہٮ۪کہٕ نہٕ اکی ساتہٕ ہیٚچھِتھ کینٛہہ۔ مےٚ آسن دۄن شخصن سۭتۍ چھِ مےٚ کتھ کرٕنۍ، مےٚ چھِنہٕ یہِ صلٲحیت کینٛہہ کہِ بہٕ ہٮ۪کہٕ دۄنوٕنی سۭتۍ یِکوَٹَے کتھ کٔرِتھ۔ انسانس چھِ لِمِٹیشن، اس لیے چھُ انسانس پٮ۪وان وٕچھُن کہِ گۄڈٕ کیٛاہ کرٕ، پتہٕ کیٛاہ کرٕ، یا أکِس پٔہرس منٛز کرٕ اکھ چیٖز، بیٚیِس پٔہرس منٛز کرٕ بیٛاکھ چیٖز۔ اس لیے چھِ پٮ۪وان کیٹَگرایزیشن کرٕنۍ، حد بندی چھِ پٮ۪وان کرٕنۍ، مگر سۄ چھِ محض اس لیے تِکیٛازِ انسان ہیٚکہِ نہٕ ایٹ وَن ٹایم ہر کانٛہہ چیٖز کٔرِتھ کینٛہہ۔ أسۍ چھِ بچن سیلبس تھاوان، سُہ ہیٚکہِ نہٕ گۄڈٕنیتھٕے ہر کانٛہہ چیٖز ہیٚچھِتھ کینٛہہ۔ پتہٕ چھِنہٕ أسۍ سُہ رفتہ رفتہ أکِس لیولہِ پٮ۪ٹھ نِوان، ییٚتھٮ۪ن سُہ کمپلیکس چیٖز ہیٚچھِ۔ تِتھَے کٔنۍ انسانن خٲطرٕ چھُ یہِ چیٖز ضروٗری۔ مگر اکھ مغالطہٕ چھُ اَسہِ یہِ کہِ اَسہِ کوٚر علمس کٔرۍ أسۍ زٕ حصہٕ۔ اَسہِ دوٚپ علم ہسا گوٚو، یہِ ہسا گوٚو دیٖنی علم، یہِ ہسا گوٚو دُنیاوی علم۔ اَسہِ دوٚپ یہِ ہسا گوٚو دیٖنی علم، یہِ ہسا گوٚو دُنیاوی علم۔ اور یہِ نۄقطہٕ سمجھُن چھُ سانہِ خٲطرٕ بے انتہا ضروٗری۔ وۄنۍ وٕچھِو تُہۍ، اللہ تعالیٰ ییٚمہِ ساتہٕ آدم علیہ الصلوۃ والسلامس علم دِوان چھُ، سُہ کیٛاہ سمجھِتھ چھُ تٔمِس علم دِوان؟ سُہ چھُ تٔمِس یہِ سمجھِتھ علم دِوان کہِ أمِس چھِ زٔمیٖن پٮ۪ٹھ بحیثیت خلیفہٕ زندگی گُزارٕنۍ۔ أمِس چھِ کامیٲبی خٲطرٕ یِمن چیٖزن ہٕنٛز ضروٗرت، اس لیے سمجھاوہون یہِ چیٖز۔ أمۍ سُنٛد کامیاب ثٲبت گژھُن، اتھ لایق ثٲبت گژھُن کہِ یہِ ہسا ہیٚکہِ خلیفہٕ سُنٛد رول، اتھ سۭتۍ انصاف کٔرِتھ، یہِ ہسا چھُ یِم چیٖز ہیٚچھناوان۔ اور تتھ منٛز کیٛاہ چیٖز چھُ اللہ تعالیٰ أمِس آدم علیہ الصلوۃ والسلامس ہیٚچھناوان؟ وعلم آدم الاسماء كلها۔ اللہ تعالیٰ چھُ فرماوان کہِ آدم علیہ الصلوۃ والسلام آو ہر کُنہِ چیٖزُک ناو ہیٚچھناوان، یا أمِس ونو عام فہم، یعنی کہِ الفاظن منٛز ونو أسۍ کہِ أمِس آو ہر کُنہِ چیٖزُک علم دِنہٕ۔ تِکیٛازِ یُس زن ناو کُنہِ چیٖزُک چھُ آسان، سُہ چھُ تَمِچ معرفت تہِ سانہِ خٲطرٕ بنان، سُہ چھُ تَمِچ انٹروڈکشن تہٕ پہچان تہِ سانہِ خٲطرٕ بنان۔ گوٚو، اتٮ۪ن آو نہٕ حد بندی کرنہٕ کینٛہہ کہِ آدم علیہ الصلوۃ والسلام ہسا آو مثال نماز ہیٚچھناونہٕ یا ذکر اذکار ہیٚچھناونہٕ، حالانکہ یِم چھِ بُنیٲدی تہٕ لٲزم۔ کانٛہہ شخص گژھِ نہٕ امہِ نِش یہِ نتیٖجہٕ کڑُن کینٛہہ کہِ أسۍ چھِ دپان کہِ یِم چھِنہٕ ضروٗری کینٛہہ، ہرگز چھُنہٕ تہِ مطلب کینٛہہ، بلکہِ مطلب چھُ محض یہِ کہِ یُس زن یُس زن علم چھُ، یہِ چھُ اکھ ہولسٹک کمپلیکس، یعنی اتھ منٛز چھِ سٲری چیٖز موٗجوٗد۔ اتھ حد بندی کرٕنۍ ہیٚکہِ سٲنۍ مجبوٗری ٲسِتھ، تِکیازِ أسۍ ہٮ۪کو نہٕ اکی ساتہٕ سورُے حٲصِل کٔرِتھ کینٛہہ۔ مگر اگر أسۍ حد بندی کرو، پتہٕ دپو نہ سا یہِ چھُ وۄنۍ ضروٗری تہٕ یہِ چھُنہٕ ضروٗری، سُہ چھُ سانہِ خٲطرٕ مسلہٕ بنان اور سُہ چھُ اکھ وجہ بنان اُمت مسلمہ کہِ زوال خٲطرٕ۔ اگر تُہۍ قرآن مبارکُک مطالعہ کٔرِو، تُہۍ وٕچھِو قرآنس منٛز یِم زن فقہس متعلق احکام چھِ، تِم چھِ واریاہ کم۔ کٲنٛسہِ تہِ فقیہس پرٛژھِو تُہۍ، یُس زن مٲہِر آسہِ فقہُک، تٔمِس دٔپِو، وَن سا، قرآن مبارکس منٛز کۭتیاہ مسٲیِل چھِ ڈائریکٹلی اخذ ہٮ۪کان کٔرِتھ؟ أسۍ چھِ واریاہ احادیثن ہُنٛد استعمال کران، تَمہِ پتہٕ چھِ اتھ مُختٔلِف مسٲیِل ہٮ۪کان، یعنی کہِ زیر بحث أنِتھ، زکاتٕکۍ آسن یا نمازِ ہٕنٛدۍ آسن یا حجٕکۍ آسن۔ تُہۍ پرٛژھِو فقہس متعلق کۭتیاہ آیت مبارکہ چھِ یِم زن قرآن مبارکس منٛز چھِ، تِم ونو مے بی 200 یا 300 یا 400، مگر زیادٕ بوٚڑ تعداد چھُنہٕ قرآن مبارکس منٛز تہِ کینٛہہ۔ قرآن چھُ ہر تتھ چیٖزس، یعنی کہِ علم ونان، یُس زن لایقِ سمجھ چھُ، یُس زن انسانس پزِ سمجھ چھُ، یتھ منٛز زن انسانس خٲطرٕ نصیحت چھِ۔ سُہ چاہے پتہٕ عبادتن سۭتۍ چھُ تعلق تھاوان، سُہ چاہے پتہٕ فلکیاتس سۭتۍ چھُ تعلق تھاوان، سُہ چاہے پتہٕ نباتاتن سۭتۍ چھُ تعلق تھاوان، یا سُہ چاہے پتہٕ بیٚیہِ کُنہِ چیٖزس سۭتۍ چھُ تعلق تھاوان۔ اسہِ چھُ اکھ واریاہ بوٚڑ مغالطہٕ، اور سُہ مغالطہٕ کرٕ بہٕ یِتھ کٔنۍ ایکسپلین۔ مان لیجیے کانٛہہ شخص چھُ، یہِ چھُ قرآن پران، کانٛہہ شخص چھُ، یہِ چھُ قرآن پران۔ وۄنۍ کیٛاہ چھِ أمۍ لٲجمٕژ کٲم کرٕنۍ؟ یہِ چھُ قرآن پٮ۪ٹھ پونٛسہٕ زینان، یہِ چھُ اَڑٮ۪ن پھۄکھ دِوان، اَڑٮ۪ن باقٕے چیٖز، اَڑٮ۪ن باقٕے چیٖز۔ سانہِ حساب چھُنہٕ یہِ ٹھیٖک کران کینٛہہ، مگر یہِ چھُ قرآنُک استعمال کران، یہِ چھُ اَتھ دُنیٲوی اغراضو خٲطرٕ استعمال کران، یا یہِ چھُ غلط چیٖز ونان لُکن، یہِ زن قرآنس منٛز صحیح چھُنہٕ کینٛہہ۔ أسۍ کیٛاہ کرو؟ أسۍ ترٛاووا قرآن کِنہٕ أسۍ رٹو اصل پٲٹھۍ قرآن؟ یہِ چھُ سانہِ خٲطرٕ سوال پٲدٕ سپدان۔ یُس زن جدید دورس منٛز مسلمانن اکھ واریاہ بٔڑ کمزوری چھِ، سُہ گوٚو یہِ کہِ اسہِ سمجھ نہٕ کہِ ساینس ہسا چھُ اسلٲمی۔ اگر وۄنۍ قرآن مبارکُک أسۍ مطالعہ کرو، تُہۍ کھوٗلِو وٕنکیٚس تہِ، کھوٗلِو قرآن مبارک اور پتہٕ وٕچھِو یِمن پہاڑن متعلق کۭژاہ آیتہٕ چھِ، سمندرن متعلق کۭژاہ آیتہٕ چھِ، کُلٮ۪ن متعلق کۭژاہ آیتہٕ چھِ، مٮ۪وَن متعلق کۭژاہ آیتہٕ چھِ، انسان سٕنٛدِس تخلیٖقس متعلق کۭژاہ آیتہٕ چھِ، اوٗنٹس متعلق چھِ آیت، گٲو یا گُپنن متعلق چھِ آیت، دۄد بننس متعلق چھِ آیت، فرٹیلائزیشنس متعلق چھِ آیت، آب کِتھ کٔنۍ چھُ ہیوٚر کھسان، یہِ کِتھ کٔنۍ چھُ روٗد پٮ۪وان، اتھ متعلق چھِ آیت۔ بلکہِ قرآنس منٛز چھِ تقریباً کینٛہہ یِم زن عالم ساینسس سۭتۍ چھِ تعلق تھاوان، قرآنی علم چھُ، تِم چھِ ونان کہِ کم سے کم ہسا چھِ 1000 verses are there in the Quran which speak about یتھ أسۍ آز ساینس ونان چھِ۔ وۄنۍ کیٛازِ چھُنہٕ اَسہِ باسان یہِ ضروٗری؟ یہِ چھُنہٕ اَسہِ اس لیے ضروٗری باسان تِکیٛازِ ساینس دان چھِ کٲفِر۔ یہِ چھُنہٕ اَسہِ اس لیے ضروٗری باسان کیٛازِ نوبل لارِیٹ چھِ جِو۔ یہِ چھُنہٕ اَسہِ اس لیے باسان تِکیٛازِ ڈسکوری چھُ نیوٹن کران، ڈسکوری یُس زن چھُ، انوینشن یُس زن چھُ، سُہ چھُ بیٚیہِ کانٛہہ کران۔ یعنی یہِ چھِ یِژھٕے کتھا، قرآن چھُ ونان کہِ یہِ ہسا چھُ تُہنٛدِ خٲطرٕ کیٛاہ؟ بیسِکلی چھُ مسلہٕ یِتھ کٔنۍ کہِ قرآن چھُ اتھ یِتھ کٔنۍ پریزنٹ کران کہِ الذين يتفكرون في خلق السماوات والارض، یِم ہسا تفکر کرن، اور تفکرُک مطلبے چھُ غور و فکر کرُن، سنجیدگی سان، گہرٲیی منٛز گٔژھِتھ، بڑٕ باریک بینی سان چیٖزن ہُنٛد مطالعہ کرُن۔ ربنا ما خلقت هذا باطلا۔ اچھا، امہِ منٛز کیٛاہ چھُ نیران مُسلمانس خٲطرٕ؟ مُسلمان ییٚمہِ ساتہٕ مثال کے طور پر بایو کیمسٹری پرِ، مُسلمان ییٚمہِ ساتہٕ فزکس پرِ، ییٚمہِ ساتہٕ یہِ ایسٹرانمی پرِ، ییٚمہِ ساتہٕ یہِ ایمبریولوجی پرِ، أمِس چھُ یہِ فکرِ تران کہِ اللہ تعالیٰ سٕنٛز تخلیٖق کۭژاہ عظیٖم چھِ۔ سُہ رۄب ییٚمۍ زن یہِ کائنات یوٗتاہ کمپلیکس بنوومُت چھُ، یوٗتاہ عظیٖم بنوومُت چھُ، یوٗتاہ ڈیلیکیٹ بنوومُت چھُ، اتھ منٛز چھِ ییٖژاہ بیلنس، سُہ رۄب کوٗتاہ عظیٖم چھُ۔ أمِس چھُ اللہ تعالیٰ سٕنٛز نِشٲنی کائنات کِس ہر ذرس منٛز اتھِ یِوان۔ یوٗتاہ یہِ مطالعہ کران چھُ، تیوٗتاہ چھِ أمِس اللہ تعالیٰ سٕنٛز معرفت أمۍ سٕنٛز بڑان۔ اوے اگر أسۍ یہِ تہِ وٕچھو نا، اقرأ باسم ربک الذی خلق، خداے سٕنٛز پہچان کیٛاہ چھِ؟ خداے چھُنہٕ اَسہِ برونٛٹھ کنہِ کینٛہہ، مگر تٔمۍ سٕنٛز تخلیٖق چھِ اَسہِ برونٛٹھ کنہِ۔ اگر أسۍ خداے سٕنٛز معرفت حٲصِل چھِ کرٕنۍ، اَسہِ چھِ اللہ تعالیٰ سٕنٛز تخلیٖق وٕچھِنۍ۔ اَسہِ کیٛاہ گوٚو مُسلمانن؟ چوٗنٛکہِ قرآن اوس اَسہِ ترغیب دِوان کہِ تُہۍ وٕچھِو سا رۄب سٕنٛز تخلیٖق، تُہۍ کٔرِو اَمیُک مطالعہ۔ اور تاریٖخن کوٚر یہِ ثٲبت کہِ مُسلمانو کوٚر تخلیٖقُک، یُس زن رۄب سٕنٛز تخلیٖق چھِ، اَمیُک مطالعہ۔ اور مُسلمانو کَرِ بجہِ بجہِ ڈسکوریز، بجہِ بجہِ انوینشن کَرِ مُسلمانو۔ بلکہِ یِم زن بہتریٖن ہسپتال ٲسۍ مڈل ایجن منٛز، تِم ٲسۍ مُسلمانن نِش۔ یورپٕکۍ لُکھ ٲسۍ علاج کرنہِ یِوان مُسلمان ہسپتالن منٛز۔ یورپٕکۍ لُکھ ٲسۍ پرنہِ یِوان مُسلمان سکوٗلن منٛز، مُسلمان یونیورسٹین منٛز۔ یُس زن تصور وٕنکیٚس تہِ یِم زن اولڈسٹ یونیورسٹیز چھِ، تتھ منٛز چھِ اکھ یونیورسٹی، مےٚ باسان قرویین چھُ تتھ ناو، سۄ چھِ مُسلمانن ہٕنٛز، سۄ چھِ وٕنکیٚس ایکسٹینٹ چھِ سۄ وٕنکیٚس، وٕنکیٚس تہِ چھِ موٗجوٗد، یۄس زن ڈگریز چھِ امپارٹ کران۔ غرض چھُ مےٚ یہِ وننُک کہِ ییٚمہِ ساتہٕ دیٖن یعنی کہِ اکھ پیغمبر پتھ کُن تراوان چھُ۔ رفتہ رفتہ چھُ وقت یُس زن گژھان چھُ، سٲنۍ تصورات یِم زن چھِ، تِم چھِ وارٕ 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 ڈِفارم گژھان، تِمن منٛز چھُ درار پٲدٕ یِوان، تِمن منٛز چھُ یعنی کہِ ڈِفارمِٹی پٲدٕ یِوان، تِمن منٛز چھُ خلط ملط گژھان۔ اور ساروی کھۄتہٕ بوٚڑ چیلنج یُس زن پٔتمِس مُسلمانس آسان چھُ، سُہ چھُ آسان یِہوٚے کہِ یہِ کرِ چیٖزن ہُنٛد صحیح علم حٲصِل۔ اور أسۍ چھِ اَمہِ سۭتۍ یَتھ نتیٖجس تام واتان کہِ اگر علمُک تصور چھُ، اَتھ منٛز چھُ ہر کانٛہہ چیٖز۔ اگر أسۍ یہِ وَنو نا، چوٗنٛکہِ یِتھ کٔنۍ مےٚ عرض کوٚر کہِ ساینسَس چھُ اَکھ روحٲنی ویلیو اِسلامَس منٛز۔ چوٗنٛکہِ ساینس چھُ وۄنۍ سُہ نفر پَران، ییٚمِس زَن روحٲنیتَس سۭتۍ تعلقٕے چھُ۔ أسۍ چھِنہٕ یہِ وَنان کینٛہہ کہِ أسۍ پَرو ساینس اور روحٲنیت ہیٚچھناوو لُکَن۔ أسۍ دَپو ساینس ژھٕنو ترٛٲوِتھ، اَسہِ کیٛاہ کَتھ؟ واریاہ لُکھ چھِ وَنان، تِم چھِ دَپان، ہے، کۭتیٛاہ ساینس دان چھِ مُسلمان؟ تِم ییٚلہِ وَنان ساینس چھُ اِسلٲمی اَکھ تصور ایکچُولی۔ واریاہ لُکھ چھِ دَپان، ہے، کۭتیٛاہ ساینس دان چھِ مُسلمان؟ تیٚلہِ کیٛازِ چھِنہٕ یِم مُسلمان بَنان؟ بہٕ چھُس دَپان، سانہِ کمیونٹی منٛز کۭتیٛاہ قرآن پَرن وٲلۍ چھِ، یِم زَن قرآنُک غلط استعمال چھِ کران؟ تَمیُک مطلب ما گوٚو قرآن چھُ غلط؟ تَمیُک مطلب ما گوٚو أسۍ ژھٕنو قرآن ترٛٲوِتھ؟ ہم وہ طریقہ تو چھوڑ سکتے ہیں، ہم ان کا کام چھوڑ سکتے ہیں، ان کا لائحہ عمل چھوڑ سکتے ہیں، لیکن جو قرآن کی ترغیب ہو، جو قرآن کا شعار ہو، جو قرآن کا طریقہ ہو، جس چیز پہ قرآن نے ایمفیسائز کیا ہو، جو چیز قرآن نے ہمارے سامنے بحیثیت حجت پیش کی ہو، ہم تو اس کو نہیں چھوڑ سکتے محض اس وجہ سے کہ نہ حض ساینس دان ہسا چھِ غٲر مُسلمان۔ گوٚو، یُس زن قرآنُک علمُک یُس زن تصور چھُ، تتھ منٛز چھِ سٲری چیٖز یِوان، چاہے فلکیات چھُ، چاہے فقہ چھُ، چاہے علم الحدیث چھُ، چاہے اسماء و رجال چھُ، سٲری تِم چیٖز یِم زن نفع بخش چھِ، یِم زن انسانس اخلٲقی طور، یِم زن انسانس روحٲنی طور اور یِم زن انسانس مٲدی طور فٲیدٕ ہیٚکن واتنٲیِتھ، الا کہِ کانٛہہ روحٲنی اصوٗل پھٕٹہِ نہٕ یا اخلٲقی اصوٗل پھٕٹہِ نہٕ۔ مثال کے طور پر، انسانس ہیٚکہِ، اگر سُہ زار گِنٛدِ، أمۍ ہیوٚچھ زار گِنٛدُن، أمِس ووت فٲیدٕ مٲدی طور، مگر اَمہِ سۭتۍ پھُٹ روحٲنی اصوٗل، اخلٲقی اصوٗل پھُٹ۔ اسلامٕکۍ یِم زن اخلٲقی اصوٗل چھِ، روحٲنی اصوٗل چھِ، تِم گژھن نہٕ پھٕٹٕنۍ۔ باقٕے سٲری یِم زن علوم چھِ، یِم زن نفع بخش چھِ، تِم چھُ اسلام یعنی کہِ مثبت قرار دِوان، تِمن پٮ۪ٹھ پزِ اَسہِ کٲم کرٕنۍ۔ بہٕ چھُس ترٛیٚیِم نۄقطہٕ یژھان وَنُن کہِ پیغمبر علیہ الصلوۃ والسلام چھِ یِوان، تِم چھِ اکھ تصور ترٛاوان۔ With the passage of time چھُ لُکن سُہ تصور وارٕ وارٕ مٔشِتھ گژھان۔ پتہٕ یِم پتہٕ لُکھ چھِ آسان، تِہنٛدِ خٲطرٕ چھُ بوٚڑ چیلنج یہِ آسان، عمل کرٕنۍ چھُنہٕ تیوٗتاہ بوٚڑ چیلنج آسان کینٛہہ، یوٗتاہ یہِ چھُ آسان کہِ یہِ صحیح تصور کیٛاہ اوس، چاہے سُہ علمس متعلق چھُ، عبادتس متعلق چھُ، روحانیتس متعلق چھُ، چاہے سُہ باقٕے چیٖز، حدوٗدن متعلق چھُ، قونوٗنس متعلق چھُ، یِم تہِ چیٖز چھِ، تِمن متعلق چھُ صحیح تصور وۄنۍ پٲدٕ کرُن، ڈیولپ کرُن، یہِ چھُ بُنیٲدی چیلنج آسان۔ اور اکھ بٔڑ غلط فہمی یُس زن اسہِ لُکن چھِ، سُہ گوٚو یُس زن یتھ أسۍ آز ونان چھِ ساینس یا ساینسز یِمن أسۍ ونو، سوشل ساینس ؤنۍتو تُہۍ یا یِم فزیکل ساینسز ؤنِو تُہۍ۔ اسلامس منٛز چھِ یِمن روحٲنی ویلیو۔ مثال کے طور پر، اسہِ ٲسۍ ییٚتھن سٲنۍ عابد صٲب ٲسۍ ونان کہِ فسیروا فی الارض، تُہۍ کٔرِو کیٛاہ؟ سفر زٔمیٖن منٛز۔ فانظروا کیف کان عاقبۃ المکذبین۔ پتہٕ وٕچھِو تِہنٛز حالت، یِم زن کیٛاہ؟ یِم زن اللہ تعالیٰ سٕنٛز تکذیٖب ٲسۍ کران۔ یعنی تُہۍ گٔژھِو، تُہۍ کٔرِو مُشٲہدٕ یِمن چیٖزن ہُنٛد، تُہۍ پٔرِو ہسٹری، تُہۍ پٔرِو جیوگرافی، تُہۍ پٔرِو اینتھروپولوجی، تُہۍ پٔرِو آرکیولوجی، اور تُہۍ وٕچھِو کہِ اللہ تعالیٰ سٕنٛز نِشٲنی چھِ مُسلمانس خٲطرٕ ہر ذرس منٛز۔ کٲفرٕ سٕنٛدِس کُفرس منٛز تہٕ ایمان وٲلۍ سٕنٛدِس ایمانس منٛز چھِ أکِس مُسلمانس خٲطرٕ اللہ تعالیٰ سٕنٛز نِشٲنی۔ اللہ تعالیٰ سٕنٛدۍ فرموٗدات یِم زن چھِ، تِم چھِ تِمو سۭتۍ ثٲبت گژھان۔ مگر اَسہِ چھُ اتھ منٛز اکھ درار پٲدٕ کٔرمٕژ۔ اَسہِ چھُ یہِ باسان کہِ یِم علوم ہسا گٔے اسلٲمی، یِم علوم نسا گٔے اسلٲمی۔ غلطی چھِ اصلی سٲنۍ کہِ اَسہِ ہیوٚک نہٕ ساینسس روحٲنی ویلیو دِتھ۔ اَسہِ کیٛاہ کوٚر؟ چوٗنٛکہِ أسۍ گٔے تتھ منٛز ناکام، اَسہِ دوٚپ ساینسٕے ہسا چھُ غلط۔ یہِ اتھ معاملس منٛز چھُ اَسہِ یعنی کہِ محنت کرٕنۍ۔ ییٚمہِ ساتہٕ أسۍ وۄنۍ بچہِ فوٹوسِنتھسس پرناوہون، واللہ، تُہۍ اگر کوٗتاہ تہِ عقیٖدٕ سُہ پرنٲوہون، یوٗتاہ أکِس بچس فوٹوسِنتھسس منٛز یہِ ترِ فِکرِ کہِ اللہ تعالیٰ سٕنٛز ذات کۭژاہ عظیٖم چھِ، باقٕے چیٖزن منٛز ترٮ۪س نہٕ فِکرِ کینٛہہ۔ ییٖژاہ ایمبریولوجی منٛز، تِکیٛازِ یِم چھِ تِم مثال یِم زن رۄبن پانہٕ چھِ دِژمٕژ قرآنس منٛز۔ یِم چھِ تِم مثال، مثال اللہ تعالیٰ چھُ فرمان، یُس آب چھُس بہٕ اکھ استعمال کران، میوٕ ییٚلہِ تُہۍ کھٮ۪وان چھِو، تِمن کۭتیاہ الگ الگ مزٕ آسان۔ کِوی کھیٚیِو الگ مزٕ، ژوٗنٛٹھ کھیٚیِو الگ مزٕ۔ ژوٗنٛٹھٮ۪ن منٛز وٕچھِو کۭتیاہ ژوٗنٛٹھۍ چھِ۔ یعنی را مٹیریل چھُ اکُے استعمال گژھان، فیکٹری چھِ تِژھ اللہ تعالیٰ ہن تھٲومٕژ بنٲیِتھ۔ وۄنۍ یُس شخص صاحب ضمیٖر آسہِ، یُس شخص حساس آسہِ، سُہ کوٗتاہ بوٚڑ پیغام لبہِ یِمو چیٖزو نِش۔ اور یہِ روزِ میٲنۍ گُزٲرِش پننٮ۪ن سارنٕے ساتھین، یِم زن علمس سۭتۍ چھِ لوے کھوے تھاوان، کہِ don't deny science. but give spiritual value to science. Science مہٕ کٔرِو ڈِنَے کینٛہہ، جگرافی مہٕ کٔرِو ڈِنَے کینٛہہ، فزکس مہٕ کٔرِو ڈِنَے کینٛہہ، اَتھ مہٕ کٔرِو اِنکار کینٛہہ۔ یہِ مہٕ دٔپِو کہِ یہِ چھُنہٕ مُسلمانَن ہُنٛد، یہِ چھُ سٲنۍ میٖراث۔ مگر سٲنۍ میٖراث ٲس یہِ، ییٚمہِ ساتہٕ أسۍ اَتھ روحٲنی ویلیو ٲسۍ أسۍ دِوان، ییٚمہِ ساتہٕ یہِ رۄب سٕنٛدِ معرفتَس منٛز أسۍ استعمال ٲسۍ گژھان۔ أسۍ کَرو نہٕ یہِ بنٛد کینٛہہ، بلکہِ أسۍ دِمو، اَتھ دِمو فروغ، مگر تَتھ اِسلٲمی تصورَس یعنی کہِ تحت۔ جدیٖد دورَس منٛز چھِ أسۍ یہِ وٕچھان کہِ مُسلمان چھُ وۄنۍ بیکوٲرڈ۔ یہِ چھِ اَکھ مُسلم حقیٖقت۔ اور تُہۍ اگر پیو ریسرچ فاؤنڈیشن چھِ اَکھ، پیو ریسرچ سینٹر چھُ اَکھ امریکہس منٛز اَکھ ادارٕ، یہِ چھُ سٹیٹسٹکس، اعداد و شمار جمع کران۔ یہِ پیو ریسرچ سینٹر، یُس زن یِہُنٛد اَکھ ریسرچ چھُ ایجوکیشنس پٮ۪ٹھ، یِم چھِ مذہب حساب وٕچھان کہِ کۄس کمیونٹی کۭژاہ پٔرمٕژ لیٚچھمٕژ چھِ۔ اور تتھ منٛز چھِ مُسلمان، یِمن یہِ تصور چھُ کہِ گۄڈٕنیُک چیٖز بنوو اللہ تعالیٰ ہن قلم، گۄڈٕنِچ عمل کٔر اللہ تعالیٰ ہن لیکھنٕچ، گۄڈٕنیُک یُس زن عمل آدم علیہ الصلوۃ والسلامس پٮ۪ٹھ گٔے، سۄ ٲس علم حٲصِل کرنٕچ، گۄڈٕنیُک حُکم یُس زن اسلامس منٛز نٲزِل آو کرنہٕ، سُہ اوس اقرا۔ یِم مُسلمان چھِ لاسٹس، یعنی Hindus and Muslims are at the bottom۔ تِم چھِ ساروی کھۄتہٕ پتھ علمہٕ کِس مٲدانس منٛز، کِتاب لیکھنہٕ کِس مٲدانس منٛز، ریسرچ پیپر لیکھنہٕ کِس مٲدانس منٛز، نوبیل پرائز حٲصِل کرنہٕ کِس مٲدانس منٛز، مُختٔلِف پوزیشنن پٮ۪ٹھ واتنہٕ کِس مٲدانس منٛز، ریفرنس یا یِم زن امپیکٹ فیکٹر یِمن جرنلن آسان چھُ، تِمن منٛز پنٕنۍ ریسرچ پیپرز پبلش کرنہٕ کِس مٲدانس منٛز۔ عام طور پر کۭتِس کالس چھُ مُسلمان تعلیٖم حٲصِل کران، سُہ چھُ ساروی کھۄتہٕ بۄن یِوان۔ ساروی کھۄتہٕ زیادٕ تعلیٖم سۭتۍ یۄس زن کمیونٹی مُنسلک چھِ، سۄ چھِ یہوٗدن ہٕنٛز کمیونٹی۔ أسۍ چھِ آز افسوٗس کران، دپان، ہے، لُکھ ہسا چھِ بنان ایتھیسٹ، تتھ چھِ، یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ گژھان کینٛہہ۔ دپان ابن عباس رضی اللہ عنہما، اگر ہسا کینٛہہ لُکھ چھِ تِمن مُتعلق ونان کہِ ییٚمہِ ساتہٕ تِم تقریٖر کران ٲسۍ، اگر ہسا مجموعس منٛز کٲفر تہِ آسن، باقٕے لُکھ تہِ آسن، تِہُنٛد تقریٖر اوس تیوٗت خوٗبصوٗرت آسان، تیوٗت اصٕل آسان، تتھ منٛز اوس تیوٗت توازن آسان کہِ لُکھ ہسا اگر تِم تقریٖر بوزن، تِم ہسا بنین مُسلمان۔ تِم لُکھ چھِنہٕ، یِم کٲفر ٲسۍ، مُلکن ہٕنٛدۍ مُلک کِتھ کٔنۍ بنے مُسلمان؟ تِکیازِ تمہِ ساتہٕ ٲس مُسلمانن عروٗج علمہٕ کِس مٲدانس منٛز۔ وٕنکیٚس چھِ أسۍ افسوٗس کران، دپان چھِ ایتھیسٹ ہسا چھِ بنان، ایگنوسٹ ہسا چھِ بنان، یہِ چیٖز ہسا چھُ گژھان، یہِ چیٖز ہسا چھُ۔ تتھ چھُ اکھ واریاہ بوٚڑ وجہ، تِکیازِ ییٚمہِ ساتہٕ ایتھیسٹ زیادٕ علم حٲصِل کرن وول اوس، مُسلمان اوس کم علم حٲصِل کرن وول۔ مُسلمان کِتھ کٔنۍ ہیٚکہِ ایتھیسٹس کنوینس کٔرِتھ؟ وٕچھ حظ، جہل کرُن چھُ اکھ چیٖز، بلا ضروٗرت اور بلا جواز حُجت کرٕنۍ چھِ اکھ چیٖز، آرگیومنٹ دِنۍ چھُ بیٛاکھ چیٖز۔ نتہٕ اوس نمروٗد تہٕ ابراہیم علیہ الصلوۃ والسلام، تتٮ۪ن چھُ سُہ معاملہٕ گژھان۔ نمروٗد کیازِ چھُنہٕ ابراہیم علیہ الصلوۃ والسلامس برونٛٹھ کنہِ زینان؟ فرعون کیازِ چھُنہٕ موسیٰ علیہ الصلوۃ والسلامس برونٛٹھ کنہِ زینان؟ اس لیے نہٕ کینٛہہ کہِ تِم ٲسۍ شرارت کران، تِم ٲسۍ حُجت کران، تِم ٲسۍ جہلت کران، اس لیے تِکیازِ تِمن نِش ٲس علمی دلائل، تِکیازِ تِمن ٲس پتہ کہِ سون اپوننٹ کیٛاہ چھُ اَسہِ سوال پرژھان کہِ اَسہِ کیٛاہ چھُ أمِس جواب وَنُن۔ أسۍ چھِ آز محض افسوٗس کران، شرارت کران۔ وجہ چھُ یِہوٚے کہِ ایتھیسٹ یُس زن چھُ، سُہ چھُ سانہِ کھۄتہٕ زیادٕ علم حٲصِل کران۔ وجہ چھُ یہِ کہِ جِو یُس زن چھُ، سُہ چھُ سانہِ کھۄتہٕ زیادٕ علم حٲصِل کران۔ وجہ چھُ کہِ یِم زن باقٕے کمیونٹیز چھِ، تِم چھِ سانہِ کھۄتہٕ زیادٕ علم حٲصِل کران۔ أسۍ چھِ یژھان تِمن ٹیگ کرُن کہِ یِم چھِ خراب، أسۍ ہسا چھِ ٹھیٖک۔ یہِ چھُنہٕ صحیح طریٖقہٕ سون کینٛہہ۔ اگر اَسہِ سٲنۍ کمزوری چھِ، ہم نے یہ ماننا چاہیے۔ یہِ گژھِ نہٕ کرۂ ارضس پٮ۪ٹھ ہرگز تہِ گژھُن کہِ مُسلمانس کھۄتہٕ زیادٕ آسہِ کانٛہہ علم حٲصِل کرُن۔ How is it possible? ابن حجر العسقلانی سٕنٛز کِتاب تھٲیِو اَکہِ دۄہ پیوٚٹھُس پٮ۪ٹھ، پتہٕ وٕچھِو انبار کیٛاہ چھُ کِتابن۔ امام نووی سُنٛد تھٲیِو، پتہٕ وٕچھِو ریسرچ کیٛاہ چھُ۔ یِمو لُغتس منٛز کِتاب چھِ لیچھمٕژ، نہ حظ، انیومریبل لیکھِو تُہۍ تِم نفر یِمو وولیوٗمن ہٕنٛدۍ وولیوٗم لیکھمٕتۍ چھِ۔ ہم کہاں پہ ہے؟ ہمارے سکالرز کہاں پہ ہے؟ تِم چھِ أکِس اکھ زنٛگ کڑان، چھُنہ حظ؟ یہِ چھُ عام معموٗل چھُ یِہوٚے۔ مےٚ گژھِ اتھ پٮ۪ٹھ معاف کرُن کہِ اتھ منٛز چھِ أسۍ، اللہ تعالیٰ بچٲیِن سٲری لُکھ، یِم زن اسٲسی چیٖز چھِ، یِم زن اسٲسی چیٖز چھِ، وہ تو ہم کر ہی نہیں پاتے ہیں۔ حجت والی چیز ہم پیش کر ہی نہیں پاتے ہیں لوگوں کے سامنے۔ ہم بس یہ ثابت کرنے کی کوشش کرتے ہیں، میون ہمسایہِ مسجد منٛز یُس زن عٲلِم چھُ، خطیب چھُ، سُہ ہسا چھُ غلط، تتھ چھِ یِم ژور وجوہات، یِم پانٛژھ وجوہات۔ اس کے برعکس جو ان لوگوں نے وہ دقیق اور باریک بینی کے ساتھ جو کام کیے ہیں انہوں نے، جو انسٹیٹیوشنز انہوں نے کھڑے کیے ہیں۔ امام ابو یوسف علیہ رحمہ تِمن آو عرض کرنہٕ وقتُک یُس زن تمہِ ساتہٕ خلیفہٕ اوس، دوٚپُس، ہے، مےٚ دِ کینٛہہ ڈاکومنٹ دِ مےٚ بنٲیِتھ، بہٕ چھُس یژھان پنٕنۍ معیشت چلاوُن، تتھ منٛز گٔژھ مےٚ رہنمٲیی چٲنۍ، ژٕ بناو کانٛہہ ڈاکومنٹ اتھ پٮ۪ٹھ۔ اور تٔمۍ لیٚچھ کتاب الاموال۔ آز چھُ سعودی عرب، آز چھُ گلف کنٹریز، تِمن تہِ چھِ ڈاکومنٹ ضروٗرت۔ تِم دپان، أسۍ گٔژھۍ دُنیہٕچ ساروی کھۄتہٕ ٹاپ اکانمیز بنٕنۍ۔ ٹھیٖک، تِم چھِ دپان، دَپان مُسلمانَن، "ؤلِو سا أنِو ڈاکومٮ۪نٛٹ۔" مُسلمان چھُ دَپان، "ہے، مےٚ چھُنہٕ یہِ ہَن پوٚرمُتسٕے۔" دَپان چھِس، "کیٛازِ چھُتھ نہٕ پوٚرمُت؟" دَپان، "نہ حظ، یہِ چھُنہٕ سانہِ دیٖنُک حِصہٕ کینٛہہ۔" نتیٖجہٕ کیٛاہ چھُ نیران؟ واریاہَن لُکَن چھُ افسوٗس گژھان، محمد بن سلمان کیٛازِ چھُ یہِ کران؟ وۄنۍ کیٛازِ چھِ یِم زَن، یعنی کہِ UAE منٛز یا باقٕے جایَن یِم زَن تِمَن صدر چھِ، یِم زَن زِٹھۍ چھِ، تِم کیٛازِ چھِ یہِ کران؟ We don't understand کہِ تِمَن یِم زَن مُشیٖر چھِ، أسۍ ہٮ۪کو نہٕ تِمَن مُشیٖر تہِ بٔنِتھ۔ کیوں؟ کیونکہ ہم نے علم کے تصور کو ختم کیا۔ جو علم کا وسیع تصور اسلام نے ہمارے سامنے رکھا تھا، اس میں ہر کوئی چیز تھی۔ وہاں پہ خالد بن ولید کا علم بھی امپورٹنٹ تھا، سلمان بن فارسی کا علم بھی امپورٹنٹ تھا، ابو ذر غفاری کا علم بھی امپورٹنٹ تھا، ابو بکر صدیق کا علم بھی امپورٹنٹ تھا، ہر کسی کا علم امپورٹنٹ تھا۔ لیکن ہم نے اس میں کیا، ہم نے اس کی حصہ بندی کی، کچھ کو ہم نے اچھا قرار دیا اور کچھ کو ہم نے برا قرار دیا، یہ سوچے بغیر کہ بھائی اس کا امپیکٹ جو ہے مسلم کمیونٹی پہ کیا پڑنے والا ہے۔ بہٕ گوس پٔتمہِ لٹہِ، بوٗز مےٚ معلم کے حوالہٕ بوٗز مےٚ اکھ واریاہ اصل چیٖز کہِ اگر یِمن مثال کے طور پر کانٛہہ بچہٕ چھُ یژھان PhD کرُن، سُہ چھُ MBBS یژھان کرُن، سُہ چھُ بیٚیہِ کانٛہہ ڈگری یژھان کرُن، اور پتہٕ چھِنہٕ تٔمِس نِش تیٖتۍ وسائل کینٛہہ، سُہ اگر یِمن اپروچ چھُ کران، they support it, and this is the way we have to move forward. مُسلمان گژھِ نہٕ کُنہِ تہِ مثبت درجہٕ کِس علمس منٛز ثانوی لیولہِ پٮ۪ٹھ آسُن کینٛہہ۔ یہِ گژھِ ہر علمہِ کِس مٲدانس منٛز اول لیولہِ پٮ۪ٹھ آسُن۔ اَسہِ گژھِ یہِ افسوٗس آسُن کہِ اگر تھیوری آف ریلیٹیوٹی پوٚز چھُ، یہِ کیٛازِ دِژ نہٕ أکۍ مُسلمانن؟ اَسہِ گژھِ یہِ افسوٗس آسُن کہِ اگر مُختٔلِف تھیوریٖز یِم زَن وٕنکیٚس وجوٗدَس منٛز چھِ، کمپیوٗٹر ساینسَس سۭتۍ چھِ، آرٹیفِشل انٹیلیجنسَس سۭتۍ چھِ، یِم تھیوریٖز کیٛازِ کَرِ نہٕ اَسہِ پیش دُنیاہَس؟ یہِ گژھِ اَسہِ افسوٗس آسُن۔ اور سٲنۍ ادارٕ یِم زَن چھِ، تِم گژھن یِمَن چیٖزَن سپورٹ کَرٕنۍ۔ اور اگر اَسہِ باسان چھُ کہِ یِمو سۭتۍ چھِ ایتھیسٹ پٲدٕ گژھان، تَمیُک وجہ چھُنہٕ یہِ کینٛہہ کہِ یِم علوم چھِ ایتھیسٹ اِنسانَس بَناوان۔ تَمیُک وجہ چھُ یہِ کہِ أسۍ چھِکھ نہٕ یِم علوم پرموٹ کران کینٛہہ۔ تَمیُک وجہ چھُ أسۍ چھِنہٕ MBBS کرناوان کینٛہہ۔ تۄہہِ چھِ پَے، واریاہَن لُکَن چھُ تصوُر کہِ دَپان، ہے، پَتہٕ ہسا چھِ گژھان کینٛہہ ڈگری کرنہِ نٮ۪بر، چھِنہ اکثر چھِ أسۍ یہِ وَنان، دَپان پَتہٕ چھِ نٮ۪بر گژھان ڈگری کرنہِ، تِم ہسا چھِ بیہوٗدگی منٛز مُلوث گژھان۔ تو اس کا سولوشن کیا ہے؟ وہ ڈگری روک دیں۔ مان لیجیے نرسنگ چھِ، نرسنگ رُکاوو أسۍ، پَتہٕ کُس کرِ سانہِ ماجہِ بیٚنہِ انجیکشن؟ تٔمِس کُس کرِ پریشر چیک؟ تٔمۍ سٕنٛز ڈیلیوری کُس کرِ؟ کیا یہ روکنے کی چیز ہے؟ نہیں، یہ روکنے کی چیز نہیں ہے۔ اس کے لیے انتظام کرنے کی ضرورت ہے۔ جیسا کہ میں نے کہا کہ مسلمانوں کے پاس سب سے بہترین ادارے تھے، چاہے وہ سائنسی علوم کے تھے یا دیگر علوم کے تھے۔ تو یہ جو ایک معاملہ ہوا ہے مسلمانوں کے ساتھ، میں اگین خاص طور پر معلم کے انتظامیہ، ان سے یہ گزارش کروں گا کہ promote all type of sciences. بہٕ چھُس اکنامکسُک سٹوڈنٹ، بہٕ چھُسو تۄہہِ وثوٗق سان وَنان، یوٗتاہ مےٚ اکنامکسس منٛز اسلام چھُ اَتھِ یِوان، چوٗنٛکہِ بہٕ چھُس تَتھ سۭتۍ مُنسلک، مےٚ چھُ باسان ساروی کھۄتہٕ بہتریٖن آرگیومنٹ چھُ اکنامکسس منٛز۔ مےٚ چھُ باسان ساروی کھۄتہٕ بہتریٖن آرگیومنٹ چھُ کَتھ منٛز؟ اکنامک۔ دٔپِو مےٚ، کِتھ کٔنۍ چھُو تُہۍ وَنان؟ تِکیٛازِ اسلام چھُ اکھ غریٖبی ہٹاونُک اکھ پروگرام مُسلمان، یعنی کہِ دُنیاہَس برونٛٹھ کَنہِ ترٛاوان۔ اور وٕنکیٚس یُس زَن ریسرچ گژھان چھُ، وٕنکیٚس یُس زَن ریسرچ گژھان چھُ، سُہ چھُ اَسہِ یہِ وَنان کہِ أسۍ ہسا گٔے اَتھ منٛز ناکام کہِ دُنہِچ پاورٹی ہٮ۪کو نہٕ أسۍ ختم کٔرِتھ کینٛہہ۔ یہِ ما چھُ لۄکُٹ مسلہٕ۔ یِم چھِ 2 بِلین، 3 بِلین لُکھ چھِ وٕنکیٚس یِم زَن غریٖبی ہٕنٛدِس سطحس بۄن چھِ۔ یہِ چھُنہٕ أکِس دۄن نفرن ہُنٛد مسلہٕ کینٛہہ، پتہٕ ہسا بَنیو ہُتٮ۪ن کانٛہہ نفر، سُہ چھُنہٕ اسلامٕے مانان۔ نہ، یہِ چھُ سُہ اکھ چیلنج یُس زَن اسلامن اول ابتداہس منٛز مٹہِ چھُ ہیوٚتمُت۔ بلکہِ رسول اکرم صلی اللہ علیہ وسلم فرمو کہِ اگر کانٛہہ گُزرِ، تٔمۍ سُنٛد قرض گوٚو میون قرض، تٔمۍ سٕنٛز وراثت گٔے تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن ہٕنٛز وراثت۔ تُہۍ وٕچھِو اسلامُک تصور کیٛاہ۔ اور یُس زَن وۄنۍ اسلام چھُ، سُہ چھُ اکھ لائحہ عمل دِوان کہِ تُہۍ کِتھ کٔنۍ ہیٚکِو غریٖبی وۄنۍ ختم کٔرِتھ۔ بہٕ بحیثیت سٹوڈنٹ آف اکنامکس چھُس ساروی کھۄتہٕ بٔڑ حُجت اسلامس خٲطرٕ پننِس سبجیکٹس منٛز لبان۔ واریاہ لُکھ اگر تُہۍ وٕچھِو، تِم دَپان، اکنامکس مطلب ہسا گوٚو مارکسزم، مطلب ہسا گوٚو کمیونزم، تہٕ مطلب ہسا گوٚو الحاد، یہِ ہسا گوٚو اسلامس مُخٲلِف۔ Nothing like that. کانٛہہ تہِ جینوین علم یُس تہِ پرن وول چھُ، سوشالجی پٔرِو تُہۍ، پولیٹیکل ساینس پٔرِو تُہۍ، کانٛہہ تہِ علم پٔرِو تُہۍ، مگر تُہۍ گٔژھِو گہرٲیی منٛز پرن وٲلۍ آسٕنۍ، سطحی نہٕ کینٛہہ۔ سطحی اگر اسلام تہِ پرو، أسۍ کرو خرٲبی، سطحی اگر أسۍ ہُم علوم پرو، تِم تہِ کرن خرٲبی۔ ییٚمہِ ساتہٕ أسۍ گہرٲیین منٛز گژھان چھِ، توے چھِ واریاہ لُکھ نا مُسلمان، تِم چھِ کارل مارکسن سۭتۍ مُتٲثر گژھان۔ کیٛازِ؟ تِکیٛازِ تِم چھِ دَپان، أمۍ چھِ کینٛہہ نُکات تِم ؤنۍمٕتۍ، یِم زَن واریاہ بُنیٲدی چھِ، یِم زَن اِسلامِک نُکات تہِ چھِ۔ مثال کے طور پر، تٔمۍ چھُ ووٚنمُت کہِ أمیٖر ہسا چھِ تِم اِدارٕ بَناوان، ییٚمہِ سۭتۍ غریٖبَس پٮ۪ٹھ چھُ یِوان ظُلُم کرنہٕ۔ اسلام تہِ چھُ یہِ مانان۔ اسلام چھُ یَتھ حدس تام وَنان کہِ نہ سا مذہبُک استعمال چھُ گژھان استحصال کرنہٕ خٲطرٕ۔ سورہ توبہس منٛز چھُ احبار و رہبان ہسا چھُ یعنی کہِ استحصال کران۔ بہرحال، یِم چھِ ٲس میٲنۍ گُزٲرِشات۔ مےٚ باسان مےٚ نیوٗ زیادَے پَہَم وقت۔ تہٕ سارنٕے ساتھیَن چھِ میٲنۍ یہِ گُزٲرِش کہِ no science is evil according to Islam. اکھ گوٚو جادو وادو، تِم ترٛٲیِو تُہۍ، تِم چھِنہٕ ویسے تہِ کُنہِ جایہِ ڈگری تِمن گژھان تیٖژاہ کینٛہہ۔ جادوٗ چھُنہٕ آکسفٲرڈس تہٕ کیمبرجس منٛز یِتھ کٲٹھۍ یِوان پرناونہٕ کینٛہہ۔ سُہ چھِ لُکھ یِتھَے کٲٹھۍ أنٛدی أنٛدی ہیٚچھان، سُہ ترٛٲیِو تُہۍ۔ یِم زَن ریگوٗلر علوٗم چھِ، they are Islamic and we need to study them اور we need to promote them۔ اور اَسہِ پَزِ تِمَن علوٗمَن روحٲنی یُس زَن ویلیوٗ چھُ، اخلٲقی یُس زَن ویلیوٗ چھُ، سُہ پَزِ اَسہِ تِمَن واپَس دیُن، تِم پرٛموٹ کرنہٕ کہِ ذٔریعہٕ اور تِمَن پٔتۍ کِنۍ یُس زَن میسیج یۄس زَن چھِ، سۄ لُکَن تام صحیح اندازَس منٛز واتنٲیِتھ۔ یِم کینٛہہ غلطی آسن گٔمٕژ، تَمہِ خٲطرٕ چھُس بہٕ اللہ تعالیٰ ہَس معٲفی منٛگان اور تۄہہِ ساتھیَن تہِ معذرت کران، چوٗنٛکہِ بہٕ چھُس نہٕ اَکھ عالِم کینٛہہ، بہٕ چھُس اَکھ عام اِنسان۔ بہٕ چھُس ایجوکیشن ڈپارٹمنٹس منٛز کٲم کران، تہٕ بہٕ چھُس اُمید کران کہِ یِم تہِ مےٚ کینٛہہ مثبت درجٕکۍ کینٛہہ چیٖز تۄہہِ برونٛٹھ کنہِ ترٛٲے، اُمید چھُس کران کہِ تُہۍ نِیِو تِم سیٖریسلی۔ أقول هذا، أستغفر